السلام علیکم۔ آز بَرو أسۍ نیٖلٮ۪ن مرژٕوانٛگنن مَزٕدار آنچار، تہٕ اَتھ منٛز کَرو أسۍ پننہِ وارِ ہٕنٛدۍ نیٖلۍ مرژٕوانٛگن استعمال۔ تہٕ یَتھ منٛز ترٛاوو أسۍ کینٛہہ خاص مصالہٕ، یِم یَتھ مَزٕدار بَناوَن۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ پٔتمٮ۪ن ویٖڈیوَن منٛز ہایو تۄہہِ اَسہِ کہِ پننہِ پارکہِ منٛز چھُ اَسہِ بیڈَن منٛز رُومٕژ یہِ مرژٕوانٛگن تھل۔ تہٕ یَتھ مۄکلے وۄنۍ مرژٕوانٛگن کھٔسِتھ، تہٕ یَپٲرۍ یَتھ سایڈَس کٔڑۍ اَسہِ یِم سٲری مرژٕوانٛگن نٮ۪بر۔ تہٕ یِم نیٖلۍ مرژٕوانٛگن تھٲے اَسہِ کٔڑِتھ یَتھ کرٛیٹَس منٛز۔ تہٕ بیٚیہِ درٛاے اَتھ کینٛہہ وۄزٕلۍ مرژٕوانٛگن تہِ، یِم تہِ ہۄکھناوکھ أسۍ۔ تہٕ یُس یہِ باقٕے سایڈ چھُ وۄنۍ یہِ کوٗنہٕ اَسہِ، اَتھ رُو اَسہِ رُہُن، اوٚڑ پٲرِم رُہُن تہٕ اوٚڑ کٲشِر رُہُن۔ تہٕ یہِ چھِ میٲنۍ موج وۄنۍ اَتھ رۄہنہٕ پھٔلۍ ترٛاوان یِمن نالٮ۪ن منٛز۔ یَتھ بَنایہِ اَسہِ گۄڈٕنٮ۪تھ نالہِ تہٕ أتھۍ منٛز ترٛوو اَسہِ یہِ رُہُن۔ یُس یہِ موٚٹ اَنٛد چھُ، یہِ تھاوو بۄن کُن، تہٕ یُس یہِ تیوٗنٛت چھُ، یہِ تھاوو أسۍ ہیوٚر کُن، تِکیٛازِ اَتھ چھُ نیران پَتہٕ اَپٲری گوٗل۔ تہٕ آز چھُ ہرُد، تہٕ ہردَس منٛزٕے چھُ یہِ رُہُن یِوان وَونہٕ، پَتہٕ چھُ یہِ بٕتھِ گژھان تیار، تہٕ وَنٛدَس منٛز چھُ یہِ أتھۍ میٚژِ تَلٕے روزان۔ تہٕ یَپٲرۍ چھُ اَسہِ پٲرِم رُہُن تہِ روومُت یَتھ بیڈَس منٛز، تہٕ گژھان چھُ اوٗرۍ یہِ تیار۔ تہٕ یَپٲرۍ یِم اَسہِ یِم نیٖلۍ مرژٕوانٛگن کٔڑۍ، تہٕ یِم ترٛاوو أسۍ نٮ۪صٕف زٕ یَتھ باٹہِ منٛز۔ یِم ژٲرۍ مےٚ یَتھ زٲلۍ زٲلۍ مرژٕوانٛگن، تِکیٛازِ یِمن چھُ بَنان مرژٕوانٛگن آنچار واریاہ اَصٕل۔ تہٕ یِم چھَلہوکھ أسۍ اَصٕل پٲٹھۍ تہٕ تھاوہوکھ چھٔلِتھ چھُکِتھ۔ یَپٲرۍ اوٚن مےٚ چاپِنٛگ بورڈ تہٕ شرٛاپٕتۍ سۭتی کَرو أسۍ یِمن نیُک نیُک۔ اَمہِ برٛونٛہہ تہِ ہایو مےٚ تۄہہِ اَکھ آنچار، یُس زَن اَسہِ ثوبتٕے مرژٕوانٛگنن بَنایو، مگر یَتھ کَرو أسۍ نیُک نیُک، تہٕ نیُک نیُکِس مرژٕوانٛگن آنچارَس تہِ چھُ واریاہ مَزٕ لَگان۔ تہٕ یَپٲرۍ تھاوو أسۍ رُہنہٕ پھٔلۍ تہِ زٕلِتھ، تہٕ یہِ کوٚڑ مےٚ اَلہٕ پَلہٕ 100 گرام یہِ رُہُن تھوٚو مےٚ زٕلِتھ، تہٕ اَتھ بَناوو أسۍ وۄکھلَس منٛز پیسٹ۔ تہٕ وۄکھلَس منٛز یہِ اَکھ کَوٕلۍ درٛاے اَتھ۔ یَپٲرۍ أنۍ مےٚ بیٛاکھ ہِش بٲٹۍ، تہٕ یَتھ منٛز ترٛاوو أسۍ یِم سٲری مرژٕوانٛگن، یِمن اَسہِ نیُک نیُک کوٚر، بیٚیہِ ترٛاووس یہِ رُہُن تہِ اوٗرۍ، تہٕ بیٚیہِ ترٛاوو ییٚتٮ۪ن نُنہٕ چمچہٕ زٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مصالہٕ پاوڈر۔ بہٕ ترٛاوٕ یَتھ دانہِ وَل پاوڈر 2 چمچہٕ تہٕ بٲدیان پاوڈر 2 چمچہٕ۔ بیٚیہِ چھُ مےٚ یہِ کلونجی بیول نیومُت، یِم چھِ مےٚ نِمٕتۍ 2 چمچہٕ۔ یہِ چھُ وَیوُن تہِ گژھان تہٕ اَمہِ سۭتۍ چھُ آنچار واریاہ مَزٕدار تہِ گژھان۔ تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یہِ جاوین۔ جاوین چھِ مےٚ نِمٕتۍ لۄکٹی 2 چمچہٕ تہٕ یِم تہِ ترٛاوو أسۍ یَتھ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ آسُر۔ آسُر تہِ چھِ مےٚ نِمٕتۍ 2 چمچہٕ تہٕ یِم تہِ ترٛاوو أسۍ یَتھ۔ تہٕ اَمہِ پَتہٕ نیوٗ مےٚ پلیٹَس منٛز یہِ میتھِ بیول 1 چمچہٕ، یہِ دانہِ وَل بیول 1 چمچہٕ، یہِ بٲدیان ثوبتٕے 1 چمچہٕ تہٕ بیٚیہِ زِرۍ چمچہٕ 1۔ تہٕ یِم تَوہوکھ أسۍ گۄڈٕنٮ۪تھ تایہِ پٮ۪ٹھ۔ تہٕ تایہِ پٮ۪ٹھ تٔیِتھ دٔگۍ مےٚ یِم وۄکھلَس منٛز، اَتھ کوٚڑ مےٚ اَڑٕ برٛوٚک تہٕ اَمہِ منٛز ترٛاوو أسۍ اَتھ نٮ۪صٕب یِمَن مرژٕوانٛگنَن سۭتۍ۔ تہٕ اَمہِ پَتہٕ نیوٗ مےٚ یہِ تیل چمچہٕ 1۔ تیل یُس یہِ ژۄچہِ وَڑٮ۪ن چھُ پٮ۪ٹھٕ یِوان ترٛاونہٕ، یہِ چھُ بیول آسان، مےٚ چھُ گژھان یہِ خۄش تہٕ تَوَے ترٛوو مےٚ، بیٚیہِ چھُ اَمہِ سۭتۍ مَزٕدار گژھان یہِ۔ تہٕ اگر نہٕ تۄہہِ آسِوٕ، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ بَنٲوِتھ۔ بیٚیہِ چھُ مےٚ تھوٚومُت یہِ تِلَس 2 چمچہٕ پھل تیٖل گۄڈٕنٮ۪تھٕے کٲڑِتھ، تہٕ یہِ تیٖل تہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ تہٕ یہِ چھُ سبٕز سبٕز نیٖلٮ۪ن مرژٕوانٛگنَن ہُنٛد آنچار گژھان۔ تہٕ یہِ چھِ ہٮ۪کان یِتھ کٔنۍ تہِ بٔرِتھ، اگرے تۄہہِ وۄزُل وۄزُل چھُو پسنٛد، أسۍ ہٮ۪کو یَتھ ییٚتٮ۪ن وۄزٕلۍ مرژٕوانٛگن پاوڈر تہِ ترٛٲیِتھ۔ تہٕ بہٕ ترٛاوٕ یَتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر، یِم چھِ گَرِکی مرژٕوانٛگن، تہٕ یِم ترٛٲے مےٚ اَتھ وۄزجار گژھنہٕ موٗجوٗب۔ تہٕ اگر تۄہہِ نیٖلی چھُو پسنٛد، تُہۍ ہیٚکِو نیٖلۍ تہِ یِم بٔرِتھ۔ تہٕ صحیح پٲٹھۍ رلٲیِتھ یِم سٲری مصالہٕ گژھن یَتھ مرژٕوانٛگنَس اندر تہِ اَژٕنۍ۔ تہٕ یَپٲرۍ نی مےٚ یہِ شیٖشوٗ بٲتل وۄنۍ۔ یہِ چھِ بٔڑ ہِش شیٖشوٗ بٲتل، مےٚ ٲس نہٕ لۄکٕٹ بٲتل وٕنکیٚس موٗجوٗد کِہیٖنۍ، تَوَے بٔرۍ مےٚ یِم ییٚتہِ بَجہِ شیٖشوٗ بٲتلہِ منٛز۔ تہٕ یہِ چھُ مرژٕوانٛگن کَمٕے مےٚ نِکرومُت۔ تہٕ اگرے اَسہِ زیادٕ پَہم آسہِ بَرُن، تہٕ أسۍ بَرو یِم ییٚتھۍ منٛز، یَتھ منٛز چھِ واتان 2-3 کِلوٗ۔ تہٕ اَمہِ پَتہٕ اَتھٕ سۭتی بَرہون، یا اگر تُہۍ چمچہٕ چھِو، چمچہٕ سۭتۍ تہِ ہیٚکِو بٔرِتھ، پٮ۪ٹھٕ دِمہوس سٮ۪ل تہٕ تھاوہون یہِ أسۍ بٔرِتھ۔ وٕچھِو حظ، تہٕ یہِ چھُ وۄنۍ تیار۔ وٕچھِو حظ، یہِ آو نٮ۪صبٕے بٲتل، نٮ۪صبٕے جار، تِکیٛازِ یہِ اوس کَمٕے۔ تہٕ کِہیٖنۍ چھُنہٕ پَرواے، اَتھ چھُ پٮ۪ٹھٕ اِیر ٹایِٹ روزان، یہِ گژھِ نہٕ خراب کِہیٖنۍ۔ تہٕ پٮ۪ٹھٕ تھاوہوس یہِ بنٛد کٔرِتھ اِیر ٹایِٹ، اَتھ چھُ پٮ۪ٹھٕ یہِ ڈَکھنہٕ آسان، تہٕ یہِ بَنیو تۄہہِ بازرٕ تہِ یہِ شیٖشوٗ بٲتل۔ کیٛازِ شیٖشوٗ بٲتلہِ منٛز اگر أسۍ بَرو یہِ آنچار، یہِ چھُ واریاہ اَصٕل روزان اَتھ منٛز۔ تہٕ بٔرِتھ تھاوہون أسۍ یہِ کُنہِ گرم جایہِ تہٕ پیٛارو أسۍ 10-15 دۄہ، یوٗت کالہٕ وۄنۍ یہِ کھسہِ۔ تہٕ پتہٕ کھٮ۪مہون أسۍ یہِ تہٕ کھیٛاناوہوکھ سٲری۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ پسنٛد آمُت۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ بِہِو رۄبس حوالہٕ۔